پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتی سامراج چھُ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننِس غٲر قونوٗنی تہٕ جبری قبضس جواز فراہم کرنہٕ خٲطرٕ کالہٕ پگاہ نٔے نٔے یچھ تہٕ مذموم حربہٕ ورتاوان۔ آز کل چھُ بھارت یہِ دعویٰ کران کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن یی ترقی، روزگار تہٕ بجٲیی دِنہٕ، ییٚلہِ زن دُنیاہس یہِ تہِ پزِ زانُن کہِ اتھ پٔتۍ کِنۍ چھِ بھارتی سامراج سُنٛد یہِ مقصد کہِ اکہِ طرفہٕ یی عالمی برادری فریب دِنہٕ تہٕ دوٚیمہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ تسٕنٛدِس غٲر قونوٗنی قبضس یی طول دِنہٕ تہٕ اتھ سۭتۍ یی مقبوضہٕ جوٚم تہٕ کٔشیٖر بھارتی ہندو راشٹرُک حصہٕ بناونہٕ۔ فاشسٹ نریندر مودی چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ ترقی تہٕ روزگارس منٛز ہُرٮ۪ر کرنہٕ کِس آڑس منٛز صرف دُنیاہس یہِ باور کرنٕچ کوٗشش کران کہِ مقبوضہٕ ریاستس منٛز چھِ امن تہٕ بجٲیی، ییٚلہِ زن دُنیا گۄڈے یہِ زانان چھُ کہِ ریاستس پٮ۪ٹھ چھُ بھارتُک 10 لچھ ہتھیار بند فوج، یُس زن دُنیاہُک اکھ بوٚڑ عسکری زون بنیومُت چھُ۔ کِتھ کٔنۍ چھُ یہِ مُمکِن کہِ تتھ ریاستس منٛز یی ترقی تہٕ بجٲیی ہُنٛد دُنیاہس خواب ہاونہٕ، ییٚتہِ زن یہِ ریاست أکِس فوجی چھاونہِ منٛز تبدیل چھِ آمٕژ کرنہٕ، ییٚتہِ زن 1 کرور لُکھ قریباً أکِس جیلس منٛز بنٛد چھِ آمٕتۍ تھاونہٕ؟ بھارتی فاشسٹ وزیر اعظم نریندر مودیَن ییٚلہِ 5 اگست 2019 یتھ ریاستس منٛز غٲر انسٲنی لاک ڈاوُن لگوو، گرفتٲری تہٕ جبر سپُد تیز، تتھ موقعس پٮ۪ٹھ تہِ کریاو أمۍ یہِ دعویٰ کہِ کٲشرٮ۪ن یی روزگار، ترقی تہٕ بجٲیی دِنہٕ۔ مگر باخبر لُکن ہُنٛد اوس گۄڈے یہِ ونُن کہِ اتھ تحت چھُ یہِ سامراج کانٛہہ نتہٕ کانٛہہ نوٚو وٲردات کٲشرِس عوامس خلاف کرُن یژھان، یُس زن از تہِ سپدان چھُ۔ اوے چھُ کٲشُر ونان کہِ یتھ ریاستس منٛز ہیٚکہِ تیٚلے ترقی تہٕ بجٲیی سپدِتھ، ییٚلہِ کٲشرِس عوامس آزادانہٕ طور اقوام متحدہ چٮ۪ن قراردادن تحت پننہِ مستقبل کہِ فٲصلہٕ کرنُک موقعہٕ فراہم سپدِ۔ تہٕ یوٚتامتھ یہِ سپدِ نہٕ، توٚتامتھ نہ لبہِ بھارت سۄکھ تہٕ نہ ہیٚکہِ کٲشُر عوام کُنہِ تہِ صوٗرتہٕ پننہِ حقہِ آزٲدی ہٕنٛدِ مُطالبہٕ تہٕ مزاحمت نِش پتھ ہٹِتھ۔